اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ پیارے بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ میں معلم نذیر احمد، UPS Tarkpora سے آج پانچویں جماعت کے بہارستانِ اردو سے سبق نمبر 13، جس کا عنوان ہے لداخ سے ایک خط، اس سبق کا پہلا حصہ اس ویڈیو کے ذریعے آپ تک پہنچانا چاہتا ہوں۔ ٹاٹھیو گوٚبرو، تُہۍ چھِو وٕچھان، آز چھُ TV، radio، mobile phone، computer، internet، یعنی بے شمار چیٖز، یِمو سۭتۍ أسۍ اکھ أکِس سۭتۍ رٲبطہٕ چھِ ہٮ۪کان کٔرِتھ، کَتھ باتھ چھِ ہٮ۪کان کٔرِتھ، یا اکھ أکۍ سُنٛد بُتھ چھِ ہٮ۪کان وٕچھِتھ۔ آز برونٛہہ 30 ؤری، 40 ؤری یا 50 ؤری ٲسۍ نہٕ یِم چیٖز موٗجوٗد۔ ساینسن ٲس نہٕ ترقی کٔرمٕژ۔ تَمہِ وقتہٕ ٲسۍ لوٗکھ نٮ۪بر گژھان، گرِ نٮ۪بر ٲسۍ نیران، چاہے تعلیٖم حٲصِل کرنہِ ٲسۍ ہا نیران، چاہے روزگار ژھانٛڈنہِ ٲسۍ ہا نیران، چاہے مٔزوٗرۍ کرنہِ ٲسۍ ہا گژھان۔ ٹاٹھیو گوٚبرو، ییٚلہِ تِم گرِ نِش واریاہ دوٗر ٲسۍ واتان، پتہٕ ٲسۍ تِم پننٮ۪ن گرِکٮ۪ن تام شیٚچھ پنٕنۍ واتناوان یا پننہِ صحتٕچ جانکٲری دِوان۔ تِم ٲسۍ تُلان قلم تہٕ لیکھان ٲسۍ کاغذس پٮ۪ٹھ، تَتھ ٲسۍ وَنان خط، پتہٕ ٲسۍ سوزان۔ اَمہِ خطہٕ سۭتۍ ٲسۍ تِم کران کٲم، اکھ ٲسۍ تِم پنُن صحت لیکھان، صحتس مُتعلق، بیٚیہِ کَتھ جایہِ چھِ أسۍ، تَتیُک آب و ہوا کیٛاہ چھُ، تَتیُک ماحول کیٛاہ چھُ، تَتِکۍ کھٮ۪ن چٮ۪نٕکۍ عادات تہٕ اطوار کیٛاہ چھِ، تَتِکۍ جغرافیٲیی حالات کیٛاہ چھِ۔ واریاہ واریاہ اوس یِتھ پٲٹھۍ اورٕ یورٕ یِمو خطو ذٔریعہٕ پَکان تہٕ پَتہٕ ٲسۍ لوٗکھ وٕچھان تہٕ ہیٚچھان۔ ٹاٹھیو گوٚبرو، تُہنٛزِ یَتھ کِتابہِ منٛز تہِ چھُ اکھ یُتھُے اکھ خط اکھ، یَتھ ناو چھُ لداخ سے ایک خط۔ ؤلِو وٕچھو یہِ خط لیکھن وول کیٛاہ چھُ لیکھان پننِس دوستس اَتھ خطس منٛز تہٕ کِتھ کٔنۍ چھُ لیکھان۔ لداخ سے ایک خط، 22 جولائی 2017۔ پیارے سجاد، السلام علیکم۔ گۄڈٕ چھِ یہِ لیکھان أمِس سلام، خٲر پاٹھ، تَمہِ پتہٕ چھِ لیکھان، آپ کا خط ملا، یعنی چون چِٹھۍ پٔر مےٚ، چٲنۍ چِٹھۍ وٲژ مےٚ نِش۔ اَمیُک مطلب گوٚو، اَمہِ وقتہٕ ٲسۍ خط یِوان اورٕ یورٕ سوزنہٕ۔ یاد آوری کا شکریہ، ژےٚ پیوٚسے بہٕ یاد، اَمہِ خٲطرٕ گوٚو شُکریہ۔ آپ نے اپنے خط میں لداخ کے بارے میں کچھ سوالات پوچھے ہیں۔ ٹاٹھیو گوٚبرو، أکیٛاہ پرٛژھان، ژےٚ چھی پرٛژھمٕتۍ، یعنی یہِ اکھ دوست چھُ لداخ، بیٚکۍ چھِ أمِس سوٗزمٕژ چِٹھۍ، دوٚپُس، چانہِ ژےٚ اوسُے پرٛژھمُت تَتھ چِٹھِ منٛز کینٛہہ سوال لداخس مُتعلق۔ چند سوالات کا جواب میں اسی خط میں دینے کی کوشش کروں گا۔ یعنی یِم چھِ واریاہ سوال پرٛژھمٕتۍ، أکسٕے خطس منٛز واتن نہٕ تِم کینٛہہ۔ وۄنۍ چھِ أمِس وَنان، یہِ کینٛژھن سوال دِمے بہٕ یَتھ خطس منٛز جواب، یَتھ چِٹھِ منٛز، تہٕ بیٚکِس منٛز دِمے بیٚیَن سوال جواب۔ جیسا کہ آپ جانتے ہیں، ژٕ چھُکھ زانان، لداخ کے طول و عرض میں بودھ دھرم کا پرچار کرنے والوں کے لیے جگہ جگہ خانقاہ ہے۔ یعنی طول و عرض، لمبائی چوڑائی، پرٛٮ۪تھ جایہِ چھُ لداخس منٛز بودھ دھرم، یعنی تَتہِ چھُ بودھ دھرمُک پرچار کرنہٕ خٲطرٕ جایہِ جایہِ آمژٕ کینٛہہ عمارتہٕ بناونہٕ، تِمن چھِ وَنان خانقاہ۔ لداخ کے لوگ ان خانقاہوں کو گمپا کہتے ہیں۔ یِمن خانقاہن کیٛاہ چھِ وَنان؟ تَتہِ گمپا۔ ہم انہیں بودھ وِہار بھی کہہ سکتے ہیں، یِمَن چھِ یِوان، ہٮ۪کو أسۍ ؤنِتھ بودھ وِہار تہِ۔ شے، ٹھکسے اور ہمیٖز گمپا یہاں کے مشہوٗر گمپا ہے۔ ییٚتِکۍ چھِ کینٛہہ گمپا مشہوٗر، یِمَن منٛز شے چھِ اَکھ، ٹھکسے چھِ بیٛاکھ، ہمیٖز چھِ بیٛاکھ گمپا۔ گۄڈٕ چھِ أمِس وَنان یہِ شے گمپا کیٛاہ گوٚو؟ شے۔ یہ گمپا لیہہ سے 16 کلومیٹر دور ایک پہاڑی پر واقع ہے۔ یہِ گمپا چھُ لیہہ پٮ۪ٹھ 16 کلومیٹر دوٗر أکِس کوہَس پٮ۪ٹھ واقع۔ اسے لداخ کے مشہور خاندان راجا دلدن نمگیال نے بنوایا تھا۔ کٔمۍ اوس بنوومُت؟ دلدن نمگیالن۔ راجا دلدن نمگیال بدھ دھرم کے مشہور سرپرست اور پیروکار تھے۔ یہِ اوس بُدھ دھرمُک مشہوٗر زیُٹھ تہٕ بیٚیہِ اَمیُک پرچار کرن وول پیروکار۔ شے گمپا دراصل مہاتما بدھ جی کا 40 فٹ اونچا عالیشان مجسمہ ہے۔ اصلی کیٛاہ چھِ یہِ شے گمپا؟ دَپان یہِ ہسا چھُ مہاتما بدھ سُنٛد اکھ پتُل، مجسمہ گوٚو پتُل بُت، کَنیو تراشنہٕ آمُت مجسمہ ہے۔ یہِ کوٗتاہ بوٚڑ چھُ؟ 40 فُٹ تھوٚد۔ اس مجسمے کا سر 8 فٹ چوڑا ہے۔ اَمہِ پتلیُک کلہٕ چھُ 8 فُٹ کھوٚل۔ یہ مجسمہ پیتل اور تانبے میں ڈھلا ہوا ہے۔ کَمیُک چھُ آمُت یہِ بناونہٕ؟ پیتل تہٕ تانبے۔ اس مجسمے پر سونے اور چاندی کی پرتیں منڈی ہوئی ہے۔ پٮ۪ٹھٕ چھِس کَمِچ تَہہ کھٲلِتھ؟ سۄنہٕ سٕنٛز تہٕ چاندِ ہٕنٛز۔ ان کے تاج پر ہندو دیوی دیوتاؤں کی تصویریں کھدی ہوئی ہیں۔ پٮ۪ٹھٕ کیٛاہ چھَس بنان کھٔنِتھ آمژٕ تھاونہٕ؟ ہندی دیوی دیوتاہن ہٕنٛز تصویٖرٕ۔ کہ بدھ دھرم نے ہند دھرم کے اثرات قبول کیے۔ دَپان بُدھ دھرم یُس چھُ، أمۍ چھِ اثرات کٔرمٕتۍ کَمِکۍ قبوٗل؟ ہندو دھرمٕکۍ۔ تَوَے چھِ ہند دھرمٕکٮ۪ن دیوی دیوتاہن ہٕنٛدۍ تِمہٕ تصویٖرٕ تِمن پٮ۪ٹھ کھٔنِتھ۔ شے میں ایک مسجد بھی ہے جو شاہ ہمدان میر سید علی ہمدانی رحمۃ اللہ علیہ کے ساتھ منسوب ہے۔ اَتہِ چھُ اکھ مسجد شریٖف چھِ تہِ، یُس کَس سۭتۍ چھِ منسوٗب؟ میٖر سید علی ہمدانی رحمۃ اللہ علیہ سۭتۍ۔ پیارے بچوں، آج کے اس ویڈیو میں اتنا ہی۔ انشاءاللہ اگلے ویڈیو میں اسی سبق کا دوسرا حصہ میں آپ تک پہنچاؤں گا۔ تب تک دیجیے اجازت۔ اللہ حافظ۔